بسم اللہ الرحمن الرحیم۔ شیٚیمہِ ٹاٹھیو بچو، تُہۍ پھِرِو پننہِ کٲشرِ کِتابہِ منٛز صفہٕ نمبر 83، أسۍ کرو أزیُک سبق شروع۔ جشومتی روٗز 15 ؤرین حکوٗمت کران۔ دُشمنن لوٚگ ٲس تھوٚپ، بُتھۍ پھِرۍ أنِن کاپہِ۔ یِتھ پٲٹھۍ کٔر رانی جشومتی 15 ؤرین حکوٗمت، تہٕ یِم تِم بُتھۍ پھِرۍ ٲسۍ گٔمٕتۍ بیٚیہِ دُشمن ٲسِس، تِم أنِن سٲری کاپہِ۔ پننہِ کِردارٕ کِنۍ پرٛٲو تٔمۍ نیک نٲمی، لوٗکھ ٲسِس قدر کران۔ پوٚتُس پتہٕ زٕ بادشاہ تہٕ واریاہ فوج مارٕ گژھنہٕ سۭتۍ ٲس مُلکٕچ حالت درہم برہم سپٕزمٕژ۔ یِتھ پٲٹھۍ کٔر تٔمۍ پننہِ کِردارٕ سۭتۍ، پننہِ محنتہٕ سۭتۍ سماجس منٛز اکھ نیک نٲمی حٲصِل، تہٕ لوٗکھ ٲسۍ تٔمِس قدرٕچو نظرو وٕچھان۔ تہٕ پوٚتُس پتھ زٕ بادشاہ فوت سپدٕنۍ کِنۍ اوس، بیٚیہِ واریاہ فوج فوت گژھنہٕ کِنۍ ٲس مُلکٕچ حالت ابتر سپٕزمٕژ۔ جشومتی اوٚن دُبارٕ مُلک وتہِ، امن و امان سپُد قٲیِم، تہٕ جشومتی ہٕنٛز تدبرس کٲم، تہٕ مُلکٕچ حالت کٔرٕن بہتریٖن، تہٕ امن کوٚرُن قٲیِم۔ لوٗکن ہٕنٛز بجٲیی خٲطرٕ آیہِ واریاہ رٕژٕ کامہِ کرنہٕ، تہٕ أمۍ کٔرۍ لوٗکن ہٕنٛز پراسپرٹی، لوٗکن ہٕنٛز بجٲیی خٲطرٕ واریاہ رٕژٕ کامہِ۔ یِمن لوٗکن باسان اوس زِ زنانہٕ ہیٚکہِ نہٕ جان پٲٹھۍ حکوٗمت کٔرِتھ، تِم سپٕدۍ جشومتی ہٕنٛدۍ کارنامہٕ وٕچھِتھ ہاے بٔنٛگہِ۔ یِمن لوٗکن پننہِ جایہِ شک اوس یہِ زٔنۍ ہیٚکہِ نہٕ ٹھیٖک پٲٹھۍ حکوٗمت کٔرِتھ کینٛہہ، تِم تہِ گٔے پتہٕ حیران أمۍ سُنٛد تدبر وٕچھِتھ۔ سۄ سپٕز اکھ جان موج تہِ ثٲبت۔ تٔمۍ دِژ پننِس نیٚچوِس رٕژ تربیت، ییٚمہِ سۭتۍ پتہٕ 40 ؤرین حکوٗمت کٔر، ییٚمۍ تس پتہٕ 40 ؤرین حکوٗمت کٔر۔ تہٕ یہِ سپٕز بہتریٖن حُکمران تہِ ثٲبت تہٕ بہتریٖن موج تہِ ثٲبت، رانی جشومتی۔ تہٕ أمۍ دِژ پننِس نیٚچوِس تہِ رٕژ تربیت، تہٕ أمۍ سٕنٛدۍ نیٚچوۍ کٔر پتہٕ رانی جشومتی پتہٕ 40 ؤرین حکوٗمت۔ ٹاٹھیو بچو، ٲسِن أکِس اِجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔